اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھیو بچو، آز چھُ مےٚ پرناوُن شیٚیِمہِ جمٲژ ہُنٛد، یہِ ہسا یہِ کٲشِر کِتابہِ ہُنٛد، یُس یہِ 18ہِم لیسن چھُ، اَتھ سبقس چھُ ناو، اَتھ ٹاپِکس چھُ ناو شال۔ سُہ شال یُس یِنہٕ چھُنہٕ جنگلُک شال کینٛہہ، بلکہِ چھُ سُہ شال یُس وَلنہٕ چھُ یِوان۔ تہٕ وَنان شال چھُ تَتھ فردٕ پَچہِ وَننہٕ یِوان، یُس پشمیٖنَس یا رَفلہِ بَناونہٕ یی۔ تہٕ شال چھُ تَتھ فردٕ پَچہِ، تَتھ کپڑس یِوان وَننہٕ، یُس پشمیٖنَس یا رَفلہِ منٛز بَناونہٕ یی۔ شال ژادر ہٕنٛدۍ پٲٹھۍ چھُ شانو پیٚٹھۍ وَلنہٕ یِوان۔ تہٕ یُس یہِ شال چھُ، ژادرِ ہٕنٛدی پٲٹھۍ چھُ یہِ، یعنی یِتھ کٔنۍ ژادر ٲسۍ برٛونٛہمٮ۪ن ایامَن منٛز، آز نہٕ کِہیٖنۍ، بلکہِ برٛونٛہمٮ۪ن ایامَن منٛز ٲسۍ، یِتھ کٔنۍ ژادر ٲسۍ وَلان، آز چھِ تَمِچ جاے وۄنۍ پھٮ۪رنَن رٔٹمٕژ۔ تہٕ یہِ اوس، یہِ ہسا یہِ، یِتھَے کٔنۍ یِوان وَلنہٕ یہِ ہسا یہِ ییٚمہِ ژادرِ ہٕنٛدی پٲٹھۍ۔ تہٕ اوسُد حال مُسلمان گرن ہٕنٛز بُزرگ زنان چھِ شال پُژھِ بدلہٕ تہِ وۄڑِ دِوان۔ تہٕ اوسُد منٛز، یعنی یِم اوسُد حال آسن، یِم واریاہ أمیٖر آسن، أمیٖر گرن ہٕنٛز مُسلمان زنہِ چھِ، یِم بُزرگ زنہِ آسن، زنان آسن، تِم چھِ پُژھِ بدل تہِ اَتھ شالس وۄڑِ دِوان۔ یعنی سِکارُف بدلہٕ یا باقٕے ڈُپٹہٕ چھُ یا پوٗژ چھُ، تَمہِ بدلہٕ چھِ دِوان شال وۄڑِ۔ عام شالن ہٕنٛدِ خٲطرٕ بناونہٕ آمتِس کپرس چھِ الوَن وَنان۔ تہٕ یُس عام شالن ہُنٛد یہِ بناونہٕ آمتِس کپرس چھِ الوَن وَنان، تَتھ چھِ وَنان الوَن۔ الوَن ووننہٕ پٮ۪ٹھٕ فردٕ پَچن پٮ۪ٹھ رَفلہِ کٲم کرنس تام پرٛٮ۪تھ کٲرۍ گرس چھِ شال باف وَنان۔ تہٕ یُس تہِ یہِ کٲم چھُ کران، تس چھُ سٲرسٕے، یعنی اَتہِ پٮ۪ٹھٕ فردٕ پَچن پٮ۪ٹھٕ رَفلہِ کٲم کرنس تامَتھ پرٛٮ۪تھ کٲنٛسہِ کٲرۍ گرس چھِ شال باف وَنان۔ یعنی یہِ ہسا چھُ شال باف، یہِ ہسا چھُ شالٕچ کٲم کران۔ مردان شال چھُ میٖز 3 گز تہٕ 1.5 گز، تہٕ زنان شال چھُ 2 گز تہٕ 1 گز آسان۔ تہٕ یُس مردان شال، یعنی مردن خٲطرٕ یُس شال چھُ آسان، تَمِچ وَنو أسۍ، تَمِچ لمبٲے یُس چھُ آسان، تَمیُک میٖز یُس چھُ آسان، سُہ چھُ آسان 3 گز۔ یعنی پرٛانہِ چھِ وَنان 3 گز، چوٗنٛکہِ وٕنکیٚنَس چھُ میٖٹرَن منٛز یِوان سورُے کینٛہہ۔ تہٕ وَنان تَمیُک ہسا چھُ، اَتھ چھِ لمبٲے آسان 3 گز، تہٕ بیٚیہِ چھُس آسان 1.5 گز چھُ اَمیُک کھجر آسان، 1.5 گز چھُ آسان کھجر، یعنی مردن خٲطرٕ۔ یِتھَے کٔنۍ زنانن خٲطرٕ چھُ آسان شال یُس چھُ آسان، سُہ چھُ 2 گز آسان، بیٚیہِ چھُ آسان تَمِچ، یعنی زیوٗٹھ چھُ آسان 2 گز، تہٕ تَمِچ یُس چوڑٲے چھِ آسان، سُہ چھُ آسان 1 گز۔ شالن منٛز چھُ پشمیٖن پچہِ ولنُک رٮ۪واج برٛونٛہہ کالہِ پٮ۪ٹھے اوسمُت۔ یعنی شالن منٛز یُس یہِ پشمیٖن پچہِ ولنُک یُس یہِ رٮ۪واج چھُ، یہِ چھُ برٛونٛہہ کالہِ پٮ۪ٹھے اوسمُت، یہِ چھُ پرٛانہِ پٮ۪ٹھے اوسمُت۔ یہِ چھُنہٕ نوٚو کِہیٖنۍ، بلکہِ یہِ چھُ پرٛانہِ پٮ۪ٹھے اوسمُت۔ زنان یُس پشمیٖن پٔٹ ولان چھِ، تتھ ٲسۍ شال تہٕ مردان ہٕنٛز یُس ولنہٕ پچہِ ٲسۍ دُشال وَنان۔ تہٕ اَتہِ درٛایہِ اَکھ کَتھ کہِ چوٗنٛکہِ زنانہٕ یِم آسہٕ استعمال کران، یعنی پشمیٖنٕچ سُہ پٔٹ، تَتھ ٲسۍ وَنان شال، تَتھ ٲسۍ وَنان شال۔ تہٕ یُس مردن ہٕنٛز، یُس یہِ مرد وَلہن، تہٕ تَتھ ٲسۍ وَنان دُشال، تَتھ ٲسۍ وَنان دُشال۔ یعنی مرد ٲسۍ کران دُشال استعمال تہٕ زنان آسہٕ شال کران استعمال۔ دُشال چھُ شالہٕ کھۄتہٕ رادٕ تہٕ ہٲنزٕ بوٚڑ آسان۔ تہٕ یعنی یُس یہِ دُشال چھُ، یہِ چھُ آسان زیوٗٹھٕے پَہنَتھ۔ یعنی یہِ چھُ آسان اَمیُک یُس یہِ، یہِ ہسا یہِ زیچھر چھُ آسان، بیٚیہِ اَمیُک یُس کھجر چھُ آسان، یہِ چھُ آسان ہُمہِ شالہٕ کھۄتہٕ بوٚڑُے پَہن۔ کٔشیٖرِ منٛز چھُ شالٕچ جاے وۄنۍ دُسن رٔٹمٕژ۔ تہٕ یُس یہِ کٔشیٖرِ منٛز چھُ، کٔشیٖرِ منٛز گوٚو وۄنۍ اَتھ واریاہ بدلاو۔ تہٕ اَتھ منٛز چھُ وٕنکیٚنَس یُس یہِ شال چھُ، دُشال چھُ، دُشالٕچ جاے چھِ وۄنۍ رٔٹمٕژ دُسن۔ یعنی أسۍ وَنو کہِ مرد چھِ دُسہٕ کران استعمال تہٕ زَنہِ چھِ شال کران استعمال۔ تہٕ آز گوٚو یُتُے، انشاءاللہ پگاہ پَرو اَمہِ برونٛٹھ کُن اَمیُک دوٚیِم حصہٕ۔ وما علینا الا البلاغ۔